اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یَوٕ پوٚر اَسہِ سبق سُیا، تَمِکۍ سوال تہِ کٔرۍ۔ آز پَکو أسۍ سبق نمبر 3 کُن۔ سبق نمبر 3 چھُ پٲٹۍ کیوٚم۔ تۄہہِ آسہِ پٲٹۍ کیٚمِس مُتعلِق بوٗزمُت۔ گۄژٕ چھِ رَچھان، گَرِ کَران تیار، پٲٹۍ کیٚمۍ چھِ رَچھان، تُلہٕ پَن چھِ تِمَن کھیٛاوان۔ چھا سا ٹھیٖک؟ اَتہِ تہِ آسَن گامَس منٛز واریاہ تِم، یِم پٲٹۍ کیٚمۍ رَچھان آسَن۔ یَتھ منٛز کینٛہہ مُشکِل لفظ گۄڈٕ پَرو یِم۔ یٲگی۔ یٲگۍ چھِ أسۍ وَنان آوارٕ۔ یِتھ پٲٹھۍ أسۍ گَرِ چھِنہ آسان، چاروٲے چھُ آسان، اَکھ چھُ گَنٛڈَس تَل آسان، مطلب سُہ چھُ آسان رَزِ گٔنٛڈتھٕے۔ آنٛگنَس منٛز نِمون، کھَہَس پٮ۪ٹھ نِمون، باغَس پٮ۪ٹھ منٛز نِمون، گٔنٛڈِتھ، سُہ چھُ گٔنٛڈِتھ آسان۔ بیٛاکھ صُبحٲے ترٛوو یَلہٕ، شامَس یی پانَے، تٔمِس وَنان یٲگۍ، آوارٕ۔ پھَہہ، پھَہہ گوٚو وٕشنیر۔ ییٚلہِ أسۍ کۄکرِ ٹھوٗل تَل تھاوان چھِ، سُہ چھُ تَتھ پھَہہ دِوان، وٕشنیر دِوان۔ چھا ٹھیٖک؟ کرٛیٖل، کرٛیٖل گٔے نِکۍ کیٚمۍ۔ یِتھَے پٲٹھۍ گوٚو تاپہٕ ناوُن، تاپہٕ ناوُن گوٚو وٕشنیر کَرُن۔ پوٗر، اَکی ساتہٕ پٲدٕ گژھن وٲلۍ۔ أسۍ وَنان کۄکرِ ہُنٛد گۄڈٕنیُک پوٗر، کۄکرِ دیُت بیٛاکھ ٹھُلہٕ پوٗر۔ آوا سَمٕجھ؟ کَلہٕ ؤلیُن، کَلہٕ ؤلیُن گوٚو یُس أسۍ کَلَس وَلان چھِ، چاہے ٹوٗپۍ لاگو، چاہے دُسہٕ لاگو، شال وَلو، کینٛہہ کَرو، تَتھ چھِ وَنان کَلہٕ ؤلیُن۔ وۄنۍ پَکو أسۍ سبقَس کُن۔ پٲٹۍ کیوٚم چھُ اَکھ فٲیدٕ منٛد زُو زاتھ۔ پٲٹۍ کیوٚم چھُ اَکھ فٲیدٕ منٛد زُو زاتھ۔ ریشم صنعت چھِ پٲٹۍ کیٚمۍ سٕنٛدِ سۭتۍ بارسَس آمٕژ۔ ریشم صنعت۔ پوٹ یا ریشم چھِ أمۍ سٕنٛز لال۔ أمِس چھِ ٲسہٕ کِنۍ لال نیران، تٔتھۍ چھِ وَنان پوٹ یا چھِس وَنان ریشم۔ یہِ لال چھِ نٮ۪بر ہوا لٔگِتھ ہۄکھان۔ یُتھُے یہِ نٮ۪بر ٲسہٕ منٛز لال ترٛاوان چھُ، یہِ چھُ ہۄکھان۔ ہوٚکھِتھ چھُس نرم تہٕ نوزُک پَنداو بَنان۔ اَمہِ پَنہٕ سۭتۍ چھُ پٲٹۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژٕ یاران، سُہ ٹھوٗل ہیوٗ بَناوان۔ أتھۍ گۄژِ منٛز چھُ کینٛژَن دۄہَن باپَتھ شۄنٛگان، نیٚنٛدٕر ترٛاوان۔ تُلہٕ پَن چھُ پٲٹۍ کیٚمٮ۪ن ہُنٛد خُراک۔ یہِ پٲٹۍ کیوٚم کیٛاہ چھُ کھٮ۪وان؟ تُلہٕ پَن۔ وٕچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ چھِ 1 ٹن تُلہٕ پَن کھٮ۪وان۔ اگر أسۍ 3000 پٲٹۍ کیٚمۍ نِموکھ، یِم رَچھوکھ، 3000 پٲٹۍ کیٚمۍ، یِم چھِ 1 ٹن تُلہٕ پَن کھٮ۪وان۔ تہٕ چھِ 1 پونٛڈ ریشم تیار کران۔ تہٕ یِہِنٛدِ سۭتۍ چھُ گژھان 1 پونٛڈ ریشم تیار۔ کوٗتاہ؟ 1 پونٛڈ۔ ہِندُستانَس منٛز چھِ نۄم کینٛہہ پٲٹۍ کیٚمۍ زُو زٲژ نٔوراونہٕ یِوان۔ ہِندُستانَس منٛز چھِ یِم زٲژ یِوان پٲٹۍ کیٚمٮ۪ن ہٕنٛز، یِم أسۍ نٔوراوان چھِ اِنڈیاہَس منٛز۔ اَکھ گوٚو تُلہٕ پٲٹۍ کیوٚم، بیٛاکھ گٔے ٹَسَر پٲٹۍ کیٚمۍ، بیٚیہِ گٔے موگا پٲٹۍ کیٚمۍ، بیٚیہِ گٔے أری پٲٹۍ کیٚمۍ۔ کیٛاہ کیٛاہ؟ تُلہٕ پٲٹۍ کیٚمۍ، ٹَسَر پٲٹۍ کیٚمۍ تہٕ موگا پٲٹۍ کیٚمۍ۔ وۄنۍ پوٚر اَسہِ اَکھ پیراگرٛاف۔ أسۍ کَرو کوٗشِش یِمَن منٛز سوال کَڑنٕچ تہٕ جواب لیکھنٕچ۔ اَکھ سوال چھُ، ریشم صنعت کٔمۍ سٕنٛدِ سۭتۍ آیہِ بارسَس؟ شاباش۔ ریشم صنعت آیہِ پٲٹۍ کیٚمۍ سٕنٛدِ سۭتۍ بارسَس۔ مےٚ چھُ کہِ شارٹَس منٛز جواب تھوٚومُت لیکھِتھ یَتٮ۪تھ، تُہۍ ہیٚکِو وٕچھِتھ۔ پوٹ یا ریشم کیٛاہ چھُ آسان؟ یہِ کیٛاہ چھُ آسان؟ پوٹ یا یَتھ أسۍ ریشم وَنان، کیٛاہ چھُ آسان؟ پٲٹۍ کیٚمۍ سُنٛد لال، یُس یہِ ٲسہٕ کِنۍ ترٛاوان چھُ۔ اَمہِ پَتہٕ اگر أسۍ سوال نمبر 3 پٮ۪ٹھ پَکو، یہِ چھُ، ہوا لگنہٕ سۭتۍ کیٛاہ چھُ گژھان لالَس؟ کیٛاہ چھُ گژھان؟ یہِ چھُ ہۄکھان۔ چھُنہ ہۄکھان؟ یِتھَے پٲٹھۍ چھُ ہوٚکھِتھ کیٛاہ چھُ لالَس بَنان؟ ہوٚکھِتھ چھُ لالَس بَنان نرم تہٕ نوزُک پَن۔ اَتھ پَنَس کیٛاہ چھُ پٲٹۍ کیوٚم کَران؟ وَن ژٕ کیٛاہ چھُس کَران؟ پانَس أنٛدۍ أنٛدۍ گۄژ یاران تہٕ اَتھ منٛز شۄنٛگان۔ تی چھا کَران؟ ہا؟ پانَس أنٛدۍ أنٛدۍ گۄژ یاران تہٕ شۄنٛگان۔ اَمہِ پَتہٕ چھُ تُلہٕ پٲٹۍ کیوٚمۍ سُنٛد خُراک کیٛاہ چھُ؟ یُس یہِ تُلہٕ پٲٹۍ کیوٚم آسان، کیٛاہ کھٮ۪وان؟ یہِ کھٮ۪وان تُلہٕ پَن۔ چھُنہ کھٮ۪وان؟ شاباش۔ اَمہِ پَتہٕ کیٛاہ سا چھُ جِگر اَتھ بیٚیہِ اَکھ سوال۔ تُلہٕ پٲٹۍ کیٚمۍ چھِ 1 ٹن تُلہٕ پَن کھٮ۪وان۔ اوس نا سوال؟ تُلہٕ پٲٹۍ کیٚمۍ، کۭتیٛاہ تُلہٕ پٲٹۍ کیٚمۍ چھِ 1 ٹن تُلہٕ پَن کھٮ۪وان یا 1 ٹن تُلہٕ پَن کھٮ۪وان؟ یعنی کہِ کۭتیٛاہ چھِ 1 ٹن کھٮ۪وان؟ تِم چھِ کھٮ۪وان 3000۔ یہِ ٲسۍ نہٕ أسۍ وٕنۍ پَران۔ 3000 پٲٹۍ کیٚمۍ کوٗتاہ ریشم چھِ تیار کران؟ یِم کوٗتاہ ریشم چھِ پَتہٕ تیار ہٮ۪کان کٔرِتھ؟ 1 پونٛڈ۔ ٹھیٖک چھا؟ ہِندُستانَس منٛز کٕم کٕم پٲٹۍ کیٚمۍ زٲژ چھِ نٔوراونہٕ یِوان؟ وٕنۍ پوٚر اَسہِ۔ تُلہٕ پٲٹۍ کیٚمۍ، ٹَسَر پٲٹۍ کیٚمۍ، موگا پٲٹۍ کیٚمۍ تہٕ أری پٲٹۍ کیٚمۍ۔ کُس کُس پٲٹۍ قٕسم، یہِ ہسا پٲٹۍ کیٚمٮ۪ن ہُنٛد قٕسم چھُ ہِندُستانَس منٛز نٔوراونہٕ یِوان؟ کُس کُس؟ شاباش۔ اَکھ گوٚو تُلہٕ پٲٹۍ کیٚمۍ، بیٚیہِ گٔے ٹَسَر پٲٹۍ کیٚمۍ، بیٚیہِ گٔے موگا پٲٹۍ کیٚمۍ، بیٚیہِ گٔے أری پٲٹھۍ کیٚمۍ۔ ٹھیٖک چھا سا؟ آز پوٚروٕ تۄہہِ یُتُے۔ اس لیے پَکو نہٕ أسۍ اَمہِ برونٛٹھ کینٛہہ، تِکیٛازِ یہِ اَکھ لیسن پَرناونَس سۭتۍ سۭتۍ یِژ پٲرۍ تُہۍ لاسٹَس پٮ۪ٹھ وٲتِو، اِنشاء اللہ تعالیٰ، تِژ پٲرۍ گژھِ آسُن تۄہہِ پٔتِم ہَن یِم سوال لاسٹَس پٮ۪ٹھ آسان چھِ، تِم گژھن تۄہہِ آلریڈی پَتہ آسٕنۍ۔ اس لیے کیٛاہ کٔرِو تُہۍ کٲم، تُہٕنٛدِ خٲطرٕ تھٲو مےٚ یِہوٚے اَکھ کٲم، تُہۍ دِیِو اَتھ گۄڈٕنِکِس پیراگرٛافَس نظر کِتابہِ پٮ۪ٹھ پنٛنہِ، بیٚیہِ کٔرِو کٲم، یِم مےٚ یَتھ منٛز یِم سوال، مطلب، پٔرۍ، یِمَن ہٕنٛز سوزو بہٕ تۄہہِ PDF تہِ، تُہۍ تُلِو یِم، ییٚکیٛاہ یِم سوال، یِم کۭتیٛاہ چھِ، یِم چھِ نَو سوال، تہٕ یِم تُلِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ تہٕ کٔرِو کاپی ہن مینٹین۔ گۄڈٕنٮ۪تھ لیکھزیوس کِتھ پٲٹھۍ ہیڈ لاین، یِتھ پٲٹھۍ مےٚ چھُ لیوٚکھمُت، کِتھ پٲٹھۍ سبق نمبر 3، پٲٹھۍ کیوٚم، یِم گٔے لفظ تہٕ معنی۔ چھا ٹھیٖک؟ ییٖژہن کٔرِو تُہۍ، پتہٕ وٕچھٕ بہٕ تۄہہِ کُس کُس چیٖز آسہِ اَتھ منٛز مُشکِل گژھِ کُنہِ جایہِ، تَمہِ باپَتھ چھِنہٕ پریشٲنی کینٛہہ، بہٕ آسہٕ پرٛٮ۪تھ ساتہٕ حٲضِر۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔